أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. بچس بایز ہائی سکول ہانگا پیش من جی آج چھ مے شیمی جماعت ہند باپت کشرس کہم دہم لیسن یت لیسنس نا چھ ولور تو یہ چھ سائیں کتاب ہند صفحہ نمبر ارن مذہس پیٹھ یعنی 58 پیٹھ دت ٹٹھو بچو ولیو آز کرو أس ولرس متعلق زانكاری حاصل تو گوڈ ات كہ لفظ تو معنی بہ ون امن ہند جواب لفظ تو بہ ون امن ہند معنی زیوس زیوس گو سون کھڈ زیوس گو سون کھڈ چورس گو ژورو اندو ژکونجل باڈو گو کاڈ سٹھا کھجر تو زیچر آسن سر گو بوڑ ناگ دور تام آبے آب آثار گٔے نِشٲنی زو زیتہٕ گوٚو زورٕ سان وۄلُر چھُ ایشیاہُک ساروِیو کھۄتہٕ بوٚڑ سر وۄلُر چھُ ایشیاہُک ساروِیو کھۄتہٕ بوٚڑ سر یہِ سر چھُ سری نگرٕکِس شُمال مشرقس منٛز الہٕ پلہٕ 45 کِلوٗ میٖٹر دوٗر وۄلُر سر چھُ ورمبل ضلعہٕ کٮ۪ن سوپر بنڈپوٗر تہٕ سۄنوار تحصیٖلن منٛز یِوان وۄلرس شُمال مغرب طرفہٕ چھُ سوپر تحصیٖلُک شُمال مشرق پس بنڈپوٗر تحصیٖل تہٕ جنوٗب طرفہٕ سۄنوار تحصیٖلٕکۍ واریاہ گام آباد وۄلرس شُمال پاس چھُ اکھ لۄکُٹ پہٲڈی یتھ کرال شنگر ونان چھِ اتھ سنگری پٮ۪ٹھ چھُ حضرتِ بابا شکوٗر دیٖن رشی رحمتہ اللہ سٕنٛز زیارت رٮ۪تہٕ کالس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھُ آسان امیُک باڈو چھُ الہٕ پر 15 کِلوٗ میٖٹر چورس آسان دپان آز برونٛہہ الہٕ پل 4000 ؤری اوس نہٕ وۄلرُک نیوٗب نِشانے اتھ جایہِ چھُ سند مت نگر ناو اکھ خوٗبصوٗرت شہر آباد اوسمُت ییٚتہِ پانڈو رازن ہنٛز رازدٲنۍ ٲس امہِ شہرُک پٔتِم راز اوس راجا سُندر سین تاریخ دان چھِ لیکھان زِ سُندر سین اوس سٮ۪ٹھاہ عٲش پرس بادشاہ تٔمۍ سٕنٛدِ شہرٕکۍ سٲری لوٗکھ ٲسۍ خۄدا مٔشرٲوِتھ عٲش پرستی تہٕ یَتھ کامٮ۪ن کُن لٔگمٕتۍ اَتھ دوران اوس اَتہِ کرال زٲژ ہُنٛد اکھ نیک بُزرگ یَس نندٕ گُپت ناو اوس نندٕ گُپت اوس یِمن بادکار لوٗکن نیک بننٕچ دعاے دِوان روزان مگر لوٗکھ ڈٔلۍ نہٕ پنٛنہِ ہنہِ تِم ٲسۍ نندٕ گُپتس رٮ۪س تُلان سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکٕے أکِس کوہ تھگنِس پٮ۪ٹھ أمۍ سٕنٛدۍ نندٕ گُپتہٕ ناو کرال سٕنٛدۍ کِنۍ پیوٚو اَتھ کوہَس کرال سنگر ناو ییٚتہِ بابا شکر دیٖن رحمتہ اللہ سٕنٛز زیارت چھِ کَمَے کال گٔژھِتھ اوس سند مت نگرس تیوٗت خطرناک بِنیُل کَمَے کال گٔژھِتھ آو سند مت نگرس تیوٗت خطرناک بیوٗل زِ سورُے شہر بنیو اکھ زیُس اتھ جایہِ وُجو تیوٗت آب زِ علاقُک گوٚو سہلاب بُزِ سارے زوٗ زٲژ گٔے ختم بٔستی گٔے غٲب تہٕ اتھ جایہِ بنیو وۄلُر
یتھ گۄڈٕ گۄڈٕ مہاپدم سرس ٲسۍ ونان وۄلُر علاقس منٛز سومبلس تہٕ مارکونڈلس درمیان چھِ آز تہِ مہاپدم ناو اکھ کُنڈ آباد یتھ زیادٕ پہن دام فصل وۄپدان چھُ. ٹٮ۪ٹھو بچو آز گٔے اتھ تام بہٕ ونہٕ تۄہہِ بہٕ سمجھا تۄہہِ بیٚیہِ. وۄلُر چھُ ایشیاہُک ساروِیو کھۄتہٕ بوٚڑ سر. دپان وۄلُر چھُ ایشیاہُک ساروِیو کھۄتہٕ بوٚڑ سر. سر گوٚو بوٚڑ ناگ, یُس مطلب سر چھُ وَنان کَتھ بٔڑِس ناگس, یعنی دوٗر دوٗر تام چھُ آسان اَمیُک آب پھٔہلیومُت, تَتھ چھِ وَنان سر. یہِ سر چھُ سرینگرٕکِس شُمال مشرقس منٛز اَلہٕ پل 45 کِلوٗمیٖٹر دوٗر. یُس یہِ وۄلُر سر چھُ یہِ چھُ سرینگرٕکِس شُمال مشرقس منٛز اَلہٕ پل 45 کِلوٗمیٖٹر دوٗر. وۄلُر سر چھُ وَرمُلۍ ضلعہٕ کٮ۪ن سوپر, بنڈپوٗر تہٕ سۄنوٲر تحصیٖلن منٛزس یِوان. دَپان وۄلُر سر چھُ وَرمُلۍ ضلعہٕ کٮ۪ن سوپر تہٕ وَرمُلۍ ضلعہٕ کٮ۪ن سوپر, بنڈپوٗر تہٕ سۄنوٲر تحصیٖلن منٛزس یِوان. یعنی یُس وۄلُر سر چھُ یہِ چھُ وَرمُلۍ ضلعہٕ کٮ۪ن سوپور, بنڈپوٗر تہٕ سۄنوٲر تحصیٖلن منٛزس یِوان. وۄلرس شُمال مغرب طرفہٕ چھُ سوپر تحصیٖلُک تحصیٖلٕکۍ شُمال مشرق پاس بنڈپوٗر تحصیٖلٕکۍ تہٕ جنوٗب طرفہٕ سۄنوٲر تحصیٖلٕکۍ واریاہ گام آباد. دپان وۄلرس شُمال مغرب طرفہٕ چھِ سوپر تحصیٖلٕکۍ, شُمال مشرق پاس چھِس بنڈپوٗر تحصیٖلُک تہٕ جنوٗب طرفہٕ سۄنوٲر تحصیٖلٕکۍ واریاہ گام آباد, یعنی واریاہ گام بسان. وۄلرس شُمال پاس چھُ اکھ لۄکُٹ پہٲڑی یتھ کرٛالہٕ سنٛگر وَنان چھُ. دَپان وۄلرس چھُ شُمال طرفہٕ اکھ لۄکُٹ پہاڑی, یعنی اکھ لۄکٕٹ پہاڑی, دَپان یعنی اکھ لۄکٕٹ مطلب یِہوے پہاڑیو, تتھ چھِ وَنان کرٛالہٕ سنٛگر, تتھ چھِ کرٛالہٕ سنٛگر ناو. اَتھ سنٛگرِ پٮ۪ٹھ چھُ حضرتِ بابا شکوٗر دیٖن رحمتہ اللہ سٕنٛز زِیارت. دَپان اَتھ کرٛالہٕ سنٛگرِ پٮ۪ٹھ چھُ بابا شکوٗر, حضرتِ بابا شکوٗر دیٖن رحمتہ اللہ صٲبٕنۍ زِیارت. رٮ۪تہٕ کالَس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھِ آسان اَمیُک باڈو چھُ اَلہٕ پَلہٕ 15 کِلوٗمیٖٹر چورَس آسان. دَپان رٮ۪تہٕ کٲلِس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھِ آسان, رٮ۪تہٕ کٲلِس منٛز ییٚلہِ وۄلرَس آب واریاہ آسان چھُ تہٕ اَمیُک باڈو, یعنی اَمیُک باڈو تہٕ چھِ آسان اَمہِ, یعنی اَمیُک کھجر تہٕ زیچھر چھِ آسان تقریٖباً 15 کِلوٗمیٖٹر. باڈو گوٚو مطلب اَمیُک کاڈ, یعنی اَمیُک یہِ کھجر تہٕ زیچھر چھِ آسان اَلہٕ پَلہٕ 15 کِلوٗمیٖٹر. چورَس گوٚو مطلب سُہ سایڈو ژورو اَندو, یعنی یَتھ وَنو أسۍ ژُکوٗنٛجَل, چورَس گوٚو ژُکوٗنٛجَل تہِ ژورو اَندو تہِ ہٮ۪کو أسۍ ؤنِتھ. دَپان ژورو اَندو ہسا چھِ آسان اَمیُک مطلب کھجر تہٕ زیچھر تقریٖباً 15 کِلوٗمیٖٹر. دَپان آز برونٛہہ اَلہٕ پَلہٕ 4,500 ؤری اوس نہٕ وۄلرُک نیُب نِشانَے. دَپان آز برونٛہہ تقریٖباً 4,500 ؤری برونٛہہ اوسُے نہٕ نیُب نِشانہٕ کُنہِ أمۍ وۄلرُک. اَتھ جایہِ چھُ سنت مت نگر ناو, اَکھ خوٗبصوٗرت شہر آباد اوسمُت. یَتھ جایہِ وۄلُر چھُ آز تَتھ جایہِ چھُ اوسمُت آز برونٛہہ 4,500 ؤری سنت مت نگر أکِس شہرَس ناو, یعنی اَکھ شہر چھُ اوسمُت اَتٮ۪تھ آباد یَتھ سنت مت نگر ناو چھُ اوسمُت. ییٚتہِ
پانڈو رازن ہنٛز راز دٲنۍ ٲس، ییٚلہِ پانڈو بادشاہ یِم ییٚتہِ راز گٔے حکوٗمت کَرَن وٲلۍ بادشاہ، پانڈو بادشاہَن ہٕنٛز حکوٗمت مطلب راز دٲنی اَتہِ ٲس، یعنی اَتھ سند مت نگرَس یُس اَکھ خوٗبصوٗرت خۄشوُن نُندٕ بون شہر چھُ اوسمُت، تہٕ یہِ چھُ اوسمُت پانڈو بادشاہَن ہٕنٛز راز دٲنۍ، یا راز دٲنی چھِ وَنان تہٕ ییٚتہِ حُکُمران بیٚہوان چھِ حکوٗمت چلاونہٕ خٲطرٕ. اَمہِ شہرُک پٔتِم راز اوس راجا سُندر سین دَپان، اَمہِ شہرُک یُس پٔتِم بادشاہ اوس سُہ اوس یا تَس اوس ناو راجا سُندر سین، تہٕ دَپان تاریٖخ دان ہسا چھِ لیٚکھان زِ سُندر سین اوس سٮ۪ٹھاہ عٲش پَرَس بادشاہ. وۄنۍ چھِ تاریٖخ دان لیٚکھان دَپان یُس ہسا سُندر سین اوس یہِ ہسا اوس سٮ۪ٹھاہ عٲش پَرَس، یہِ اوس عٲشَن کُن لوٚگمُت، یہِ اوس عٲش پَرَس بادشاہ، تٔمۍ سُنٛد شہرٕکۍ سٲری لوٗکھ ٲسۍ خۄدا مٔشرٲیِتھ عٲش پَرستی تہٕ یَتھ چھِ کامٮ۪ن کُن لٔگمٕتۍ. دَپان تٔمۍ سٕنٛدِ شہرٕکۍ سٲری لوٗکھ ہسا ٲسۍ تِمو اوسُکھ خۄدا مٔشرومُت، تِم ٲسۍ عٲش پَرستی کُن لٔگمٕتۍ یعنی عٲشَن کُن لٔگمٕتۍ، تہٕ بیٚیہِ ٲسۍ تِم یَتھ چھِ کامٮ۪ن کَران، تِم ٲسۍ عٲش پَرستی تہٕ یَتھ چھِ کامٮ۪ن کُن لٔگمٕتۍ، خۄدا اوسُکھ ژھُنمُت مٔشرٲیِتھ. اَتھ دوران اوس اَتہِ کرٛال زٲژ ہُنٛد اَکھ نیک بُزرگ، دَپان أتھۍ دوران ہسا اوس اَتہِ کرٛال زٲژ ہُنٛد اَکھ نیک اَکھ شخص اَکھ، سُہ اوس زَبردست نیک اَکھ نیک شخص اوس کرٛال زٲژ ہُنٛد، یَس نندٕ گُپتہٕ ناو اوس، أمِس اوس نندٕ گُپتہٕ اوس یِمَن بادکار لوٗکَن نیک بَننٕچ داے دِوان روزان. دَپان یہِ اوس یہِ نندٕ گُپتہٕ یِمَن بادکار لوٗکَن یَچھ لوٗکَن اوس دِوان یِہوٚے تعلیٖم کہِ نیک مطلب بَننٕچ اوسُکھ یہِ یِمَن کوٗشِش کَران، یہِ اوس کوٗشِش روزان کَران کہِ یِم گٔژھۍ نیک بَنٕنۍ، مگر لوٗکھ ڈٔلۍ نہٕ پنٛنہِ ہَنۍ کینٛہہ، لوٗکھ روٗدۍ یِم یَچھ کامہِ کَران. تٔمۍ ٲسۍ نندٕ گُپتَس رٮ۪س تُلان، لوٗکھ ٲسۍ نندٕ گُپتَس رٮ۪س تُلان، کیٛاہ ٲسِس وَنان، سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکھٕے أکِس کوہ تھنٛگنِس پٮ۪ٹھ. دَپان نندٕ گُپتہٕ گوٚو مجبوٗر ییٚلہِ لوٗکو رٮ۪س تُجہَس، نندٕ گُپتہٕ اوس لوٗکَن نیک بَننٕچ کوٗشِش بَناونٕچ کوٗشِش کَران روزان، مگر لوٗکھ ڈٔلۍ نہٕ پنٛنہِ ہَنہِ کینٛہہ، تِم ٲسۍ نندٕ گُپتَس رٮ۪س تُلان، تہٕ نندٕ گُپتہٕ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکھٕے أکِس کوہ تھنٛگنَس پٮ۪ٹھ. أمۍسٕے نندٕ گُپتہٕ ناو کرٛالہٕ سٕنٛدۍ کِنۍ پیٚو اَتھ کوہَس کرٛالہٕ سنٛگر ناو. دَپان أمۍسٕے نندٕ گُپتہٕ ناوٕ کرٛالہٕ سٕنٛدۍ کِنۍ پیٚو اَتھ کوہَس لَچہِ پیٚو ناو یا کرٛالہٕ سنٛگر، ییٚتہِ بابا شُکُر دیٖن رحمتہ اللہ صٲبٕنۍ زِیارت چھُ. دَپان أتی پٮ۪ٹھ ہسا چھُ بابا شُکُر دیٖن رحمتہ اللہ صٲبٕنۍ زِیارت. کَمایہِ کال گٔژھِتھ آو سند مت نگرَس تیوٗت خطرناک بیوٗل زِ سورُے شہر بَنیو اَکھ زیُس. دَپان کَمایہِ کال گٔژھِتھ ہسا آو سند مت نگرَس تیوٗت خطرناک بیوٗل زِ سورُے شہر بَنیو اَکھ زیُس، زیُس گوٚو کھۄڈ دوٚب گوٗس، اَکھ دوٚب بَنے اَکھ کھۄڈ گوٗس. اَتھ جایہِ وُزیو تیوٗت آب زِ علاقہٕ گوٚو سہلاب بٕزۍ. دَپان اَتھ جایہِ یعنی یَتھ جایہِ آز وۄلُر چھُ، اَتھ اوس شہر آباد. دَپان اَتھ ہسا آو بیٖل، بیٖلہِ سۭتۍ ہسا گوٚو اَتھ اَکھ سوٚن کھۄڈ اَکھ زیُس گوٚو کھۄڈ. دَپان اَتھ جایہِ ہسا وُزیو تیوٗت آب زِ سورُے علاقہٕ گوٚو سہلاب بٕزۍ، یعنی سہلاب ہسا آو، لُکھ گٔے سہلاب بٕزۍ، سارے زوٗ زٲژ گٔے ختم، سٲرے زوٗ زٲژ یِم آسہٕ تِم گٔے ختم، بٔستی گٔے غٲب، تہٕ اَتھ جایہِ بَنیو وۄلُر. دَپان بٔستی ہسا گٔے غٲب تہٕ اَتھ جایہِ ہسا بَنیو وۄلُر، یَتھ گۄڈٕ مہاپدم سَرَس ٲسۍ وَنان. اَتھ ییٚلہِ وۄلُر بَنیو، وۄلرَس منٛز ٲسۍمٕتۍ چھِ گۄڈٕ وَنان مہاپدم سَرَس چھُ اوسمُت ناو اَتھ وۄلرَس. وۄلَر علاقَس منٛز سُمبلَس تہٕ مارکُنٛڈلَس درمیان چھِ آز تہِ مہاپدم ناو اَکھ گُنٛڈ آباد یَتھ زیادٕ پَہَن دان فصٕل وۄپدان چھُ. دَپان وۄلرَس منٛز وۄلَر علاقَس
منٛز سُمبلَس تہٕ مارکوٚنٛڈَس نزدیٖک مارکوٚنٛڈَس نزد درمیان منٛز باغ چھُ آز تہِ مہاپدم ناوُک اَکھ گُنٛڈ آباد، یعنی کیٛاہ اَکھ مطلب زٔمیٖن یِہے کیٚنٛہہ آباد یَتھ زیادٕ پَہَن دانہِ فصٕل وۄپداونہٕ یِوان چھُ. ٹاٹھو بَچو، یہِ اوس اَسہِ وۄلُر، اَسہِ کٔر وۄلرَس متعلق کَم زیادٕ زانکٲری حٲصِل. اِنشاء اللہ پگاہ پَرو بیٚیہِ ہن کَرو پگاہ بیٚیہِ مٔزیٖد زانکٲری حٲصِل. آز گٔے یِژٕے ہن، اِنشاء اللہ پگاہ پَرو بیٚیہِ ہن. تہٕ بہٕ تھا روزٕ تۄہہِ یِہوٚے نصیحت کَران کہِ وقتَس کٔرۍزیو قدٕر، وقتَس قدٕر کَرنہٕ سۭتۍ سۭتۍ تھٲیزیو پنٛنہِ صحتُک تہِ خاص خیال، کیٛازِکہِ صحت چھُ اِنسانَس بٔڑ دولت. تہٕ صحت، ہر کانٛہہ کٲم ہٮ۪کو تیٚلہِ کٔرِتھ ییٚلہِ اِنسانَس صحت آسہِ. تہٕ اِسلیے چھَس بہٕ تۄہہِ وَنان یہِ وقتَس قدٕر کَرنَس سۭتۍ سۭتۍ تھٲیزیو پنٛنہِ صحتُک تہِ خاص خیال تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ. اللہ تعالیٰ کٔرنو پَنٕنۍ حِفاظت. آمیٖن.